یعنی وُنہِ اوس نہٕ ماجہِ، وُنہِ اوس نہٕ ڈَم تہِ لوٚگمُت، وُنہِ اوس نہٕ ڈَم تہِ لوٚگمُت کینٛہہ۔ أمِس چھُ تَمہِ ساتہٕ نبی رحمتن ووٚنمُت، اے مروان سٕنٛدِ مالیا، أمِس ناو کیٛاہ اوس، چوٗنٛکہِ ناو چھُنہٕ وٕنکیٚس یاد کینٛہہ، دوٚپنَس، چٲنِس یَتھ صُلبَس منٛز وُنہِ چھُ یہِ صُلبَسٕے اَندَر چون بَچہٕ، وُنہِ چھُنہٕ ڈَم لوٚگمُت، چٲنِس پُشتَس منٛز چھُ لعنتی بِنِ لعنتی۔ مےٚ چھُ پتہ اَتھ مُتعلِق گژھِ سوال ضروٗر، کیٛازِ یُتھ حدیثا چھُنہٕ تۄہہِ بوٗزمُتُے وُنہِ، مےٚ چھُ پتہ۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ تَلہٕ حظ برونٛہہ برونٛہہ پٔکِو سٲری۔ شاباش۔ کٔرِو صف مکمل۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا۔ پٔکِو، پٔکِو۔ ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ یتھ جامعہس اندر بیٚیہِ اکہِ پھِرِ جمع کٔرۍ۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، یِم سٲنۍ آقا تہٕ مولا چھِ۔ تہٕ معزز سامعین، آز چھِ میلاد کی ایام مقدسہ چلان، تہٕ لہذا کرو أسۍ من جملہٕ حضور علیہ الصلوۃ والسلامن ہٕنٛدِ سیرتس پٮ۪ٹھ کتھ انشاءاللہ۔ چونکہ ولادتٕکۍ تِم واقعات چھِ بیان کٔرمٕتۍ وقتاً فوقتاً، مگر چونکہ آز کرو امی مناسبت کینٛہہ عرض کرنٕچ کوٗشش تُہنٛدِس خدمتس اندر۔ اللہ تعالیٰ فرماوان، "قد جاءکم برہان من ربکم"، بے تحقیق آو تۄہہِ کُن رۄب سٕنٛدِ طرفہٕ دلیل، یعنی دلیل بٔنِتھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی کرے مےٚ تۄہہِ پٔتمہِ لٹہِ تہِ عرض کہ اللہ تعالیٰ ہن فرموو نہٕ کُنی جایہِ کہ یہِ نبی زاو، بلکہ فرموون یہِ نبی آو۔ زینس تہٕ یِنس چھِ فرق، ٹھیٖک چھا؟ یعنی یِتھ پٲٹھۍ بہٕ آس، سٲری چھِ وَنان مولوی صٲب آو، گوٚو اَمہِ برونٛہہ چھُس بہٕ کَتہِ تامَتھ اوسمُت، تیٚلی آس بہٕ، ٹھیٖک چھا؟ بیٛاکھ چھُ سُہ، ییٚمِس مُتعلِق أسۍ یہِ لفظ چھِنہٕ استعمال کران، أسۍ چھِ وَنان بَچہٕ زاو۔ گوٚو یہِ بَچہٕ چھُنہٕ اَمہِ برونٛہہ موٗجوٗد آسان، چھُنہ کانٛہہ بَچہٕ ییٚلہِ أسۍ، یا فلٲنۍ گَرَس منٛز زاو، یعنی فلٲنۍ شخصَس زاو نیٚچوٗ، فلٲنۍ شخصَس زایہِ کوٗر۔ زیُن چھِ أسۍ تَتٮ۪ن کران استعمال، ییٚتٮ۪ن نہٕ یہِ بَچہٕ گۄڈٕ وجوٗدَس منٛز آسہِ۔ اَمہِ پَتہٕ ییٚلہِ وجوٗدَس منٛز یِوان چھُ، اَمہِ پَتہٕ ییٚلہِ یہِ زٮ۪وان چھُ ماجہِ، کُنہِ گَرَس چھُ اللہ تعالیٰ یہِ اولاد سوزان، أسۍ چھِ وَنان یہِ بَچہٕ زاو۔ گوٚو اَسہِ چھُ پانَے تَران فِکرِ، یہِ بَچہٕ چھُنہٕ اَمہِ برونٛہہ اوسمُت۔ بیٛاکھ گوٚو کٲنٛسہِ چھُ بَچہٕ گوٚمُت بدل کُنہِ فارِن کنٹری منٛز، پَتہٕ چھِ أسۍ دَپان، ہے، فلٲنِس ہا آو راتھ بَچہٕ، یا آز آو بَچہٕ، یا بَچہٕ یِیہِ۔ ٹھیٖک چھا؟ گوٚو، اَتٮ۪ن چھُ پانَے تَران أمِس وَنَن وٲلِس تہِ فِکرِ تہٕ ییٚمِس یہِ کَتھ وَنان چھُ، یُس بوزَن وول، أمِس چھُ پانَے تَران فِکرِ، یِنَس تہٕ زٮ۪نَس منٛز کۭژاہ فرق۔ اَکھ گوٚو زاو۔ ییٚلہِ أسۍ وَنو فلٲنِس زاو بَچہٕ، اَمہِ پَتہٕ کَرِ نہٕ یہِ بیٛاکھ سوال، یہِ بَچہٕ کَتہِ اوس اوٚتام؟ یہِ کَرِ نہٕ سوال، وۄنۍ چھُ پَتہٕ أمِس توٚر پانَے اِنسان یہِ وَننہٕ تَلَے فِکرِ، یہِ چھُ زامُت، اَمہِ معنی گوٚو یہِ زاو أزی۔ ییٚلہِ وۄنۍ دَپو، ہے، فلٲنِس اوس راتھ آمُت بَچہٕ، ضروٗری کَرِ یہِ بیٛاکھ سوال، سُہ کَتہِ اوس؟ سُہ اگر راتھ آو، مگر اوس کَتہِ؟ مگر زٮ۪نہٕ وِزِ چھِنہٕ أسۍ یہِ لفظ کران استعمال۔ یعنی یانۍ مےٚ کٲنٛسہِ ووٚن، فلٲنِس ہا زاو بَچہٕ، نیٚچوٗ زاوُس، کوٗر زایَس۔ یہِ کَرِ نہٕ مےٚ اَمہِ پَتہٕ دوٚیِم سوال، سُہ کَتہِ اوس اوٚتامَتھ؟ ما کَرِ؟ اگر کَرِ، سُہ یی ماننہٕ ایبنارمل تیٚلہِ، اللہ تعالیٰ رٔچھِن تَمہِ نِش۔ تٔمِس وَنو أسۍ، ہے، ژٕ چھُکھ وَنان یہِ کَتہِ اوس؟ یہِ کَتہِ اوس؟ یہِ اوس زٮ۪نَے، یہِ زاو آز۔ بیٛاکھ گوٚو، اگر کانٛہہ وَنہِ، نہ، فلٲنِس آو نیٚچوٗ، یہِ کَرِ ضروٗری، اگر نہٕ أمِس پَتہ آسہِ، یہِ کَرِ ضروٗری سوال، سُہ کَتہِ اوس؟ ہاں، پَتہٕ وَنو سُہ اوس فلٲنۍ جایہِ، وۄنۍ ہسا آو سُہ راتھ، یا وۄنۍ ہسا آو سُہ آز۔ ٹھیٖک چھا؟ گوٚو، یِنَس تہٕ زٮ۪نَس منٛز چھُ واریاہ فرق۔ ٹھیٖک چھا؟ ییٚتٮ۪ن تہِ رسول اللہ صلی اللہ علیہ وسلم مُتعلِق رۄبَن کوٚر بیان، رۄبَن فرموو نہٕ کہِ یہِ نبی زاو، بلکہِ دوٚپُن، یہِ نبی آو۔ گوٚو، اَتٮ۪ن چھُ پانَے اَسہِ فِکرِ تَران، اگر اَسہِ فرموو، یہِ نبی زاو، گوٚو، یہِ زایو ماجہِ۔ حتیٰ کہ نبی چھُ ماجہِ زامٕتۍ، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ أسۍ چھِ یہِ مانان، سون میٖلاد مناوُن چھُ ییٚمہِ کتھِ ہٕنٛز دٔلیٖل، ہمارا نبی پیدا ہوا ہے۔ 12 ربیع الاول ٲسۍتن یا کانٛہہ دۄہ تہٕ، مگر نبی چھُ آمُت، نبی چھُ زامُت، ٹھیٖک چھا؟ أسۍ چھِ یہِ کتھ مانان۔ مگر ییٚتہِ وَنو اللہ تعالیٰ ہس، رب سٕنٛدِس قرآنس أسۍ وٕچھو، قرآن کیٛاہ چھُ فرماوان۔ رب فرماوان قرآنس اندر، یہِ نبی آو۔ گاہے ووٚنُن تۄہہِ کُن آو نوٗر، گاہے ووٚنُن تۄہہِ کُن آیہِ میانہِ طرفہٕ دٔلیٖل۔ مُختٔلِف چیٖز فرمٲے کٔرِکھ منسوٗب رسول اللہ صلی اللہ علیہ وسلمس کُن۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن فرموو، چوٗنٛکہِ نوٗرس مُتعلِق کٔر اَسہِ تھوڑا بہت پٔتمہِ لٹہِ وضاحت، نوٗری، چوٗنٛکہِ بیٚیہِ چھِ زٕ چیٖز تھاوٕنۍ یاد، اکھ گوٚو خلقتِ نبی، بیٛاکھ گوٚو ولادتِ نبی۔ یِم چھِ زٕ چیٖز۔ ہاں؟ عام پٲٹھۍ ییٚلہِ وٕچھو عام بچن ہٕنٛز چھِ یہِ کتھ یا عام انسانن ہٕنٛز، یِوان چھِ أسۍ کران پیدٲیشی ہُنٛد واقعہ بیان، یعنی فلٲنۍ زاو فلٲنۍ دۄہ، ٹھیٖک چھا؟ فلٲنۍ شخص زاو فلٲنۍ دۄہ، ماجہِ چھُس ناو یہِ، مٲلِس چھُس ناو۔ مگر امہِ برونٛہہ کہِ نبی سُنٛد کرہو یہِ ولادت بیان، امہِ برونٛہہ چھُ گۄڈٕ خلقت آسان بیان کرُن۔ اکھ گوٚو خلقتِ نبی، بیٛاکھ گوٚو ولادتِ نبی۔ خلقتِ نبی گٔے سۄ خلقت، ییٚمہِ ساتہٕ نوٗری شان ٲس رسول اللہ صلی اللہ علیہ وسلمن، نوٗرٲنی عالمس اندر ٲسۍ، نوٗرٲنی شانٕے یٲژ ٲس تَمہِ ساتہٕ، تَمہِ ساتہٕ اوس نہٕ جسمٲنی شان نبی صٲبس جسمٲنی صوٗرتس اندر کِہیٖنۍ۔ تتھ فرموو نبی پاک صلی اللہ علیہ وسلمن، فرموو، "كنت نبيا بين آدم ماء وطين"، یا فرموو، "كنت نبيا بين آدم روح والجسد"۔ ماء و طینس متعلق چھِ تھوڑا یِم الفاظ ضعیفس منٛز یِوان، کینٛہہ علماء، کینٛہہ محدث فرماوان یِم چھِ ضعیف الفاظ، مگر روح والجسد، اتھ چھُ امام ترمذین ییٚلہِ یہِ روایت کٔر درج، تٔمۍ کوٚر حسن درجہِ، امام حاکمن ییٚلہِ یہِ روایت کٔر درج، تٔمۍ کوٚر صحیح درجہِ۔ لہذا اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ اور اتھ کُن چھُ قرآن تہِ کران اشارٕ، "وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ"۔ یُس سُہ واقعہ چھُ، یہِ چھُ خلقتِ نبی۔ مگر ولادتِ نبی چھِ أسۍ عام طور کران بیان، مگر نبی صٲبن چھِ زٕ شان، اکھ گٔے خلقتِ نبی، بیٛاکھ گٔے ولادتِ نبی صلی اللہ علیہ وسلم۔ اتھ کُن کوٚر مےٚ تھوڑا بہت اشارٕ پٔتمہِ لٹہِ۔ تہٕ وۄنۍ کرہو أسۍ من جملہٕ حضور علیہ الصلوۃ والسلام سٕنٛدِ شانس متعلق بیان۔ کہِ یُس یہِ نبی رحمت ہٕنٛدِس شانس متعلق رب چھُ فرماوان، "قد جاءكم برهان من ربكم"، بتحقیق آے تۄہہِ کُن دلیل رب سٕنٛدِ طرفہٕ۔ من ربكم، رب سٕنٛدِ طرفہٕ آے تۄہہِ کُن دلیل۔ یہِ دلیل کُس چھُ؟ دلیل چھُ محمد۔ یعنی اللہ تعالیٰ، نبی رحمت چھُ اللہ تعالیٰ سٕنٛدِ آسنٕچ دلیل۔ نبی رحمت چھُ اللہ تعالیٰ سٕنٛدِ علمٕچ دلیل۔ نبی رحمت چھُ اللہ تعالیٰ سٕنٛدِ قۄدرتٕچ دلیل۔ ییٚمۍ نبی صٲبنِس کُنہِ تہِ کمالس منٛز شک کوٚر، أمِس یہِ شک روزِ نہٕ أتی یوت کینٛہہ، یہِ واتہِ یہِ شک کوٚتس تام؟ خۄداے سٕنٛدِس ذاتس تام۔ لہذا خۄدا ماننہٕ خٲطرٕ چھُ گۄڈٕ اَسہِ نبی مانُن برحق۔ ٹھیٖک چھا؟ ییٚلہِ نبی صٲبنِس شانس مُتعلق، نبی صٲبنِس علمس مُتعلق، نبی صٲبنِس حُسنس مُتعلق اَسہِ کُنہِ قٕسمُک کانٛہہ غلط فہمی گٔیہِ، لہذا أمِس نفرس یہِ بنہِ مشکوک، أمِس گژھِ اَکہِ دۄہ خۄداے سٕنٛدِس ذاتس مُتعلق تہِ شک۔ ییٚلہِ أمِس مُتعلق شک أمۍ کوٚر، نبیَس مُتعلق شک کوٚرُن، ییٚلہِ کہِ زَنہِ یہِ صحابیو وُچھ، وُچھن وٲلۍ چھِ آز تہِ وُچھان، تہٕ أمِس نفرس گژھِ نا تٔمِس مُتعلق شک، یُس خۄدا نہٕ کٲنٛسے وُچھ سوائے محمد صلی اللہ علیہ وسلم۔ چھُنہ؟ گوٚو ییٚلہِ گۄڈٕ خبر اَنن وٲلِس پٮ۪ٹھ تہِ شک اوسُے، تہٕ ژےٚ کُس ایمان آسی پتہٕ تٔمِس پٮ۪ٹھ یُس غیب الغیب ذات چھُ، ییٚمِس نہٕ کٕہٕنۍ ہیٚکہِ وُچھِتھ دُنیاہَس منٛز سوائے محمد رسول اللہ۔ لہذا چھُ خۄداے سُنٛد علم مانُن۔ اللہ تعالیٰ چھُ علیم بذات الصدور۔ اتھ منٛز ما شک اَسہِ بظٲہِر کٲنٛسے؟ کٲنٛسے چھُنہٕ اَسہِ شک بظٲہِر۔ کٲنٛسہِ ما آسہِ دِلس اندر، مگر اَسہِ چھُنہٕ شک۔ اللہ تعالیٰ چھُ علیم بذات الصدور۔ مگر اَسہِ پَزِ یہِ کَتھ تہِ مانٕنۍ کہِ اللہ تعالیٰ سٕنٛدِ اِذنہٕ تہٕ یَژھنہٕ سۭتۍ چھُ سون نبی تہِ زانان، سُہ چھُنہٕ بے خبر، مگر خۄداے سٕنٛدِ اِذنہٕ تہٕ اگر اَتھ منٛز اَسہِ کُنہِ قٕسمُک شک گوٚو، رۄب چھُے فرماوان، یہِ چھے میٲنۍ دٔلیٖل۔ ییٚمہِ ساتہٕ ژےٚ رۄب سُنٛد علم آسی نا وٕچھُن، ژٕ وٕچھ زِ علمِ محمد۔ ییٚلہِ یہِ اَمہِ کمالُک چھُ، نبی سُنٛد علم چھُ اَمہِ مقامُک، اَتہِ اوس نہٕ چھُپتھٕے کینٛہہ، خۄداے سٕنٛدِ علمُک حال کیٛاہ آسہِ؟ ییٚلہِ وۄنۍ اَتٮ۪ن تہِ شک گوٚو، لہذا ژےٚ گژھی اَکہِ نتہٕ اَکہِ دۄہ ضروٗر خۄداے سٕنٛدِس علمَس منٛز شک۔ نبی صٲبُن حُسن، ییٚمۍ تہِ وُچھ، دوٚپُن، اَسہِ چھُنہٕ اَمہِ برٛونٛہہ، مطلب، جیسا کہ صحابیو کوٚر بیان، "ما رأيت شيئا أحسن من رسول الله"۔ اَسہِ چھُنہٕ کٕہٕنۍ تہِ چیٖزٕے وُچھمُت یُس نبی صٲبنہِ کھۄتہٕ تہِ زیادٕ خوٗبصوٗرت اوس۔ ہاں؟ یا حضرت حسان ابن ثابت رضی اللہ تعالیٰ، مختلف مقامن پٮ۪ٹھ کوٚرُن مختلف الفاظ بیان۔ کہِ کیُتھ اوس شوٗبِدار جناب محمد عربی۔ دوٚپُن، یُس زَن یُتھ نبی، یُتھ چھُنہٕ مےٚ زانٛہہ وُچھمُتُے، یُتھ نبی، یُتھ خوٗبصوٗرت چھُ، یُتھ چھُنہٕ مےٚ کٕہٕنۍ وُچھمُت کائناتَس منٛز۔ بیٚیہِ جایہِ فرمووُن، دوٚپُن، وۄنۍ ٲس میانہِ وٕچھنٕچ کَتھ، بہٕ وٕچھا، مےٚ چھا وٕچھمُت، نہ چھا وٕچھمُت، بلکہِ کٲنٛسہِ ماجہِ چھُنہٕ زامتُے یُتھ خوٗبصوٗرت، یُتھ خوٗبصوٗرت چھُ جناب محمد۔ خلقت مبرأ من كل عیب، کأنک قد خلقت کما تشاء۔ ہاں؟ ہر کُنہِ عیب نِش چھُ منزہ تہٕ پاک جناب محمد۔ کأنک قد خلقت کما تشاء۔ تیُتھُے چھُ بنومُت خدایہِ نبی، زن تہِ چھُن یورے ووٚنمُت خدایس، مےٚ کیُتھ بناو۔ امہِ قٕسمٕکۍ تعریٖف۔ تہٕ بہرحال میانیو عزیٖزو، گوٚو ییٚلہِ یِمو نبی صٲبنِس اتھ حُسنس کٔر تعریٖف، ییٚلہِ نہٕ اتھ کانٛہہ ثٲنی چھُ کائناتس اندر، کٕہٕنٛدِس حُسنس، ییٚلہِ نہٕ نبی صٲبنِس حُسنس کانٛہہ چھُ ثٲنی کائناتس اندر، رۄب سٕنٛدِس حُسنس کُس سۭتۍ ہیٚکہِ مان کٔرِتھ؟ گوٚو توے چھُ نبی چھُ خدایہِ سٕنٛز دلیٖل، مگر ہر کُنہِ صفتٕچ دلیٖل چھُ محمد، ہر کُنہِ تعریٖفٕچ دلیٖل چھُ جناب محمد رسول اللہ۔ یعنی ییٚلہِ أکِس مخلوق سُنٛد نبی چھُ، یوٗتاہ کمال ٲسِتھ، یوٗتاہ مقام ٲسِتھ تہِ چھُ نبی مخلوق، یہِ چھُنہٕ خالق، یہِ چھُ مخلوق۔ ییٚلہِ مخلوقس یہِ طاقت آسہِ، خدایَن یُس مخلوق نبی بنوو، أمِس چھُ یُتھ مقام، خالقس کیُتھ مقام آسہِ؟ خالقس کیُتھ مقام آسہِ؟ توے چھُ ہر کُنہِ اللہ تعالیٰ سُنٛد ہر کُنہِ حُسنُک، ہر کُنہِ صفتٕچ دلیٖل چھُ محمد رسول اللہ۔ یِتھے پٲٹھۍ چھِ علمٕچ کتھ أسۍ کران۔ علمس پٮ۪ٹھ چھِ أسۍ وٕنکٮ۪ن ژون لڑٲے۔ علمس پٮ۪ٹھ چھِ أسۍ وٕنکٮ۪ن دپان، نسا، أسۍ چھِ کران کمپیئر کرنٕچ کوٗشش۔ ادٕ چھُ عام انسان تہٕ نبی چھُ برابر۔ کوٗشش کران، مطلب، بہانہٕ چھُ اکھ انسان ژھانڈان، مےٚ میلہِ نا کانٛہہ نتہٕ کانٛہہ سۄ روایت، بہٕ دِمہٕ ہا ثٲبت کٔرِتھ کہِ نبیَس تہٕ اَسہِ ٲس نہٕ تیٖژاہ فرق، مگر یہِ چھِ جہالت۔ ییٚلہِ کہِ زن احادیث چھِ بٔرِتھ، کتابن منٛز چھِ احادیث بٔرِتھ، کتاب چھِ بٔرِتھ یِمو احادیثو سۭتۍ۔ بخاری مسلمس اندر چھِ روایت، رسول اللہ صلی اللہ علیہ وسلم فرماوان اکہِ دۄہ، شاید چھُ کٔمۍ تام شخصن نبی صٲبنِس علمس متعلق کتھ تُجمٕژ۔ صحابی تُلہن نہٕ یہِ کتھ، کٔمۍ تام شخصن چھُ تُجمُت، جیسا کہ آج کینٛہہ چھِ تِم تہِ یِم راتھ دۄہ چھِ کران نبی صٲبٕنۍ تعریٖف، نبی صٲبُن علم کران بیان۔ اکھ نفرا وۄتھان دپان، یہِ چھُ لگان اتھ نبی صٲبنِس علمس ترٛکڑ۔ امہِ قٕسمٕکۍ لوٗکھ ٲسۍ تَمہِ ساتَن تہِ۔ کٔمۍ تام شخصن چھُ نبی صٲبنِس علمس متعلق کتھ تُجمٕژ۔ یہِ چھِ خبر وٲژمٕژ جناب محمد۔ بخاری شریف کتاب العلمس اندر چھِ روایت۔ فرماوان، صبحٲے گوٚو رسول اللہ صلی اللہ علیہ وسلم مسجد نبویس اندر کھڑا۔ مسجد نبوی کِس ممبرس پٮ۪ٹھ گوٚو کھڑا، برابر چھُ وعظ فرماوان۔ ظہرس تام، ظہر نماز کٔرٕکھ ادا عصرس تام۔ امہِ پتہٕ کھٔتۍ بیٚیہِ تہِ برابر چھِ عصرس تام وعظ فرماوان جناب محمد صلی اللہ علیہ وسلم۔ فرماوان اتھ دوران کیٛاہ فرمووُکھ؟ اتھ دوران چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان، اے صحابو، تُہۍ یِیِو، تُہۍ کٔرِو مےٚ سوال۔ بخاری شریفٕچ روایت چھِ، تُہۍ کٔرِو سوال یتھ متعلق تۄہہِ آسہِ زانُن۔ از ہا دِیِو تُہۍ تمِچ خبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ الی یوم القیامہ، مگر اتھ ہا چھُ باؤنڈری کٔر مقرر جناب محمد عربیو، حد کوٚرُکھ امہِ دۄہ مقرر، دوٚپُکھ، تُہۍ کٔرِو مےٚ سوال یتھ متعلق تۄہہِ سوال آسہِ کرُن، مگر الی یوم القیامہ، قیامتس تام کیٛاہ کیٛاہ چھُ گژھن وول، تتھ متعلق تہِ دِیِو تُہۍ خبر محمد رسول اللہ۔ یعنی قیامت برونٛہہ برونٛہہ، قیامت برونٛہہ برونٛہہ کمہِ چیٖزُک چھُ تۄہہِ ونُن، کمہِ چیٖزُک چھُ تۄہہِ ونُن، بہٕ کرو تۄہہِ، از ہا کٔرِو تُہۍ نبی بیان صلی اللہ علیہ وسلم۔ یعنی کٔمۍ تام چھُ اتھ متعلق شک کٔمِس تام گوٚمُت۔ یہِ گوٚو نہٕ نبی صٲبس برداشت، تِکیٛازِ نبی صٲبنِس علمس منٛز شک کرُن، یہِ گوٚو خدایہِ سٕنٛدِس علمس منٛز شک کرُن۔ توے چھُنہٕ سٲنِس ٹٲٹھِس نبیَس برداشت یہِ گژھان۔ دوٚپُن، از کوٚرُن نبی سٕنٛدِس علمس انکار، پگاہ کرِ یِہوٚے یہِ بدبخت خدایہِ سٕنٛدِس علمس تہِ انکار۔ ییٚمۍ نہٕ نبیَس مون علم، ییٚمۍ خدایَن أمِس علم دیُت، سُہ کتہِ مانہِ پگاہ خدایہِ سُنٛد علم؟ لہذا یہِ گوٚو نہٕ سٲنِس ٹٲٹھِس نبیَس برداشت۔ بخاریَس اندر چھِ روایت فرماوان، ییٚلہِ بار بار چھُ نبی فرماوان، "ؤتھِو تھوٚد، ؤتھِو تھوٚد، کٔرِو بیان، کٔمِس کیٛاہ چھُ وَنُن؟" مطلب ؤنِو۔ مگر غضبناک چھُ اَمہِ ساتہٕ محمد۔ شرارتٕکۍ آثارات چھِ چہرے مبارکس پٮ۪ٹھ ظٲہِر سپدان۔ صحابین اوس تَمہِ ساتہٕ باسان شرارتٕکۍ آثار، فرماوان اَمہِ ساتہٕ اوس چہرے مبارکُک رنگ گژھان متغیر، زرد اوس سپدان چہرے مبارکُک رنگ اَمہِ ساتہٕ جناب محمد عربی، ییٚمہِ ساتہٕ کُنہِ قٕسمٕکۍ شرارتٕکۍ آثارات نظرِ گژھان ٲسۍ۔ یِم ٲسۍ شرارتٕکۍ آثارات۔ فرماوان، وٕچھِو، یہِ چھُنہٕ صحابین ہٕنٛز کتھ اصلی، یہِ چھُنہٕ صحابین ہُنٛد ونُن، یہِ چھُ کمو تام ؤنمٕژ، کمو تام بدبختو یہِ کتھ واتنٲومٕژ، یعنی یِمو نہ شک کوٚرمُت آسہِ، یہِ چھَنہٕ صحابین ہٕنٛز کتھ کینٛہہ۔ کیازِ؟ فاروق اعظم آو عرض کوٚرُن، میانہِ ٹاٹھہِ نبی، بہٕ حض ونَے پنُن مول موج حض کرے قربان، أسۍ حض چھِ رٲضۍ خداے سٕنٛدِس خدا آسنس پٮ۪ٹھ، اسلام دیٖن آسنس پٮ۪ٹھ تہٕ نبی حق آسنس پٮ۪ٹھ چھِ أسۍ خۄش۔ اَسہِ نہ حض کِہیٖنۍ زانُن، اَسہِ حض چھِ پتہ ربن چھُے ژےٚ تمام علم عطا کٔرمٕتۍ۔ اَسہِ نہ حض چھُنہٕ کِہیٖنۍ زانُن۔ گوٚو اَتٮ۪ن توٚر فِکرِ صحابین اوس نہٕ شک، کٔمۍ تام شخصن چھِ یہِ کتھ ؤنمٕژ۔ توے چھُ نبی رحمت گٔمٕتۍ صلی اللہ علیہ وسلم گٔمٕتۍ غضبناک۔ مگر تیٚلہِ تہِ چھُ صحابی، مگر ییٚلہِ وۄنۍ صحابی، ییٚلہِ یہِ کتھ وۄنۍ وننہٕ آے، تامتھ گوٚو شخص اکھ کھڑا۔ بخاری شریفس اندر چھِ روایت، مسلمس اندر چھِ روایت، فرمان شخص اکھ گوٚو کھڑا، أمۍ کوٚر عرض، میانہِ محبوب علیہ السلام، مگر یہِ چھُ پننیو منٛز، یہِ چھُ پننیو منٛز، یہِ چھُنہٕ وۄپرو منٛز کینٛہہ۔ أمۍ کوٚر عرض، میانہِ محبوب، أمِس اوس ناو حضرت عبداللہ۔ کیٛاہ اوسُس ناو؟ حضرت عبداللہ رضی اللہ۔ عرض کوٚرُن، میانہِ محبوب، مےٚ ونکھ نا میون مول کُس؟ سبحان اللہ، مےٚ ونکھ نا میون مول کُس؟ أمِس اوس وجہ گوٚمُت، یہِ اوس ماجہِ لوٚگمُت کینٛژن دۄہن ہُنٛد ڈم، رٮ۪تھ تہِ ٲسۍ نہٕ گٔمٕتۍ ڈم لٔگمٕتِس، کینٛہہ دۄہ ٲسۍ گٔمٕتۍ ڈم لٔگمٕتِس۔ أمِس اوس مول، یُس حقیٖقی مول اوس، یہِ اوس ڈم لوٚگمُت، بچہِ اوس ڈم لوٚگمُت، مگر مول اوس گوٚمُت جنگس منٛز شہیٖد۔ اَمہِ پتہٕ کینٛہہ دۄہٕے ٲسۍ أمِس گٔمٕتۍ ڈم لٔگمٕتِس تہٕ مول گوٚو شہیٖد۔ وۄنۍ ییٚلہِ اَمہِ پتہٕ 9 رٮ۪تھ گٔے، بعضے چھِ کُنہِ ساتہٕ 9 رٮ۪تھ تہٕ کینٛہہ دۄہ تہِ گژھان، 9 رٮ۪تھ چھُنہٕ برابر بچہِ زٮ۪وان، 9 رٮ۪تھ تہٕ کینٛہہ دۄہ گٔژھِتھ یُتھُے یہِ معاملہٕ اما آسہِ گوٚمُت، اَمہِ پتہٕ زاو یہِ۔ مُنافِقن آیہِ وَتھ، دوٚپُکھ، یہِ چھُنہٕ پننِس مٲلۍ سُنٛد کِہیٖنۍ۔ استغفر اللہ۔ کیٛاہ اگر رٮ۪تھ آسان نا منٛز گٔمٕتۍ ڈم لٔگمٕتِس، تۄہہِ چھو کتھ مےٚ فِکرِ تران؟ اگر أمِس کم از کم اکھ رٮ۪تھ آسہِ ہا نا گوٚمُت ڈم لٔگمٕتِس ماجہِ ہٕنٛدِس شِکمس منٛز، پتہٕ آسہِ ہا مٲلۍ کوٚرمُت انتقال، توتہِ دپہو نہ، یہِ زاو مٲلِس پتہٕ 8 ریٚتۍ، اکھ رٮ۪تھ اوسمُت گوٚمُت ڈم۔ مگر أمِس چھِ کینٛہہ دۄہ گٔمٕتۍ۔ مےٚ ووٚن تۄہہِ یہِ کتھ تہِ کہِ وٕنکیٚنس چھِ اَسہِ یہِ چیٖز پرٛوٗو گژھان، 9 رٮ۪تھ پتہٕ تہِ چھِ کانٛہہ خاتوٗن گژھان، کٲنٛسہِ خاتوٗن ہُنٛد وضعِ حمل گژھان، ڈیلیوری گژھان، یعنی 9 رٮ۪تھ تہٕ کینٛہہ دۄہ گٔژھِتھ تہِ چھُ گژھان۔ تُہۍ چھِو کتھ فِکرِ گژھان چھا کِنہٕ کِہیٖنۍ؟ ہاں؟ یُتھُے یہِ معاملہٕ ما آسہِ گوٚمُت۔ وۄنۍ کُس ہیٚکہِ یہِ نسب شیٖرِتھ؟ تَلہ مےٚ ؤنِو ایٖماندٲری سان، کائناتس منٛز کٔمِس شخصس چھِ پتہ کہِ کُس نیٚچوٗ کٔمۍ سُنٛد چھُ، کُس بچہِ کٔمۍ سُنٛد چھُ؟ مٲلِس چھا پتہ؟ نہ، مٲلِس چھَنہٕ پتہ۔ یہِ کٔمِس چھِ اصلی پتہ؟ ماجہِ۔ یہِ چھا صحیح؟ موج چھِ پنٕنۍ کِنۍ ونان، مگر ماجہِ ہُنٛد ما مانہِ کانٛہہ؟ اگر کٲنٛسہِ اللہ تعالیٰ چھِنہٕ کٲنٛسہِ خاتوٗنہِ غلطی تہِ گٔمٕژ آسہِ، سۄ ما وَنہِ مےٚ گٔے غلطی؟ وَنیا؟ سۄ چھِ پننہِ حساب قسم، مگر مُنافِق مانن نہٕ۔ اَمہِ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد علمُک دٔریاو برجوش آو، أمۍ لوٚب موقعہٕ، دوٚپُن، بھلے اگر کٲنٛسہِ مُنافِقن یہِ شیٚچھ واتنوو نبی رحمتس تام کہِ نبی صٲبس چھُ نعوذ باللہ علم کینٛہہ، مگر وَلہٕ میٲنۍ کٲم نیرِ توتہِ، بہٕ شیہرناوٕ حض پنُن نسب۔ اگر أمِس پتہ آسہِ کہِ میون نبی چھُنہٕ زانان کِہیٖنۍ، یہِ کرِ یہِ سوال۔ یہِ دَپہِ، میٲنِس نبیَس کَتہِ گٔے پتہ؟ یہِ چھُ میانہِ ماجہِ پتہ، بیٚیہِ چھُ خدایَس پتہ۔ وۄنۍ کِنہٕ کِہیٖنۍ، یہِ چھُ بُخاریَس اندر روایت۔ یُس بُخاری آز، بُخاری دم چھُنہٕ دِوان نبیَس چھُنہٕ علم، تٔتھۍ بُخاریَس منٛز چھُ یہِ حدیث۔ بیٚیہِ نہٕ أکِس جایہِ کینٛہہ، ژورِ پانٛژِ پھِرِ چھُ امام بُخاریَن پلٹ کے اوٚنمُت۔ وۄنۍ چھُ کٲنٛسہِ یی نہٕ اَتھِ، تَمیُک چھُنہٕ قصوٗر کھالو نہٕ بُخاریَس کینٛہہ، تَمیُک قصوٗر چھُ اِنسانَس پانَس، أمِس چھُنہٕ پوٚز یِوان اَتھِ، تَتھ کیٛاہ کَرو؟ فی قلوبہم مرض فزادہم اللہ مرضا۔ کٲنٛسہِ وَسہِ نہٕ دِلَس اندر کَتھ صحیح۔ یہِ چھُنہٕ وَنَن وٲلِس، یُس أمِس نصیحت چھُ کران، یہِ چھُنہٕ أمِس قصوٗر۔ أمِس چھُ دِلس قصوٗر، یتھ دِلس منٛز مرض چھُ۔ یوٚت کال نہٕ یہِ مرض أمِس دوٗر گژھِ، تیوٗت کال ہیٚکہِ نہٕ یہِ حقیٖقت سمجھِتھ۔ یہِ چھُ قرآن واضح بیان۔ أمۍ کوٚر عرض، میانہِ محبوب علیہ السلام، مےٚ وَن تہٕ حظ، میون مول کُس چھُ؟ نبی پاکن فرموو نہٕ أمِس، وَلہٕ بہٕ پیارٕ، وَلہٕ بہٕ گۄڈٕ وَنہٕ جبریٖل۔ بہٕ وَنہٕ جبریٖلس أمِس عبداللہ سُنٛد مول کُس چھُ۔ نہ، یِم چھِنہٕ الفاظ کُنہِ جایہِ۔ بلکہِ یُتھُے أمۍ سوال کوٚر، میانہِ محبوب، مےٚ حظ چھِ طعنہٕ دِوان سٲری، ژٕ چھُکھ ولدِ زنا، استغفر اللہ، اللہ تعالیٰ دِیِن نجات، ژٕ چھُکھ نہٕ پننِس مٲلۍ سُنٛد کینٛہہ۔ مےٚ وَن تہٕ حظ، میون مول کُس چھُ یا رسول اللہ؟ فرمووُکھ، اے عبداللہ، ابوک حذافہ، چون مول چھُ حضرت حذافہ رضی اللہ عنہ۔ یہِ گوٚو خۄش، یہِ درٛاو گرٕ، یہِ گوٚو خوشی مناوان مناوان گرٕ، یہِ ووت پننہِ ماجہِ نِش۔ چوٗنٛکہِ بُخاریَس منٛز چھَنہٕ ییٖژاہ تفصیٖل کینٛہہ، شروٗحاتن منٛز چھِ یہِ کتھ پتہٕ۔ فرماو، یہِ گوٚو خۄش، خوشی مناوان مناوان، جنڈٕ لہراوان لہراوان گوٚو یہِ پنُن گرٕ۔ أمۍ ووٚن پننہِ ماجہِ، میٲنۍ موجی، بہٕ لگہٕ ہاے بلایہِ۔ آز شیہرنو مےٚ پنُن نسب، میون نسب کوٚر کلیئر حظ جناب محمد رسول اللہ۔ موج تہِ کیٛاہ اوس؟ دوٚپنَس، کیٛاہ ووٚننَے؟ دوٚپنَس، میٲنۍ موجی، اوٚتام اوس مےٚ تہِ گژھان شک، خبر نعوذ باللہ من ذالک، خبر تۄہی ما چھُ کینٛہہ غلط قدم ووٚتھمُت اورٕ یورٕ۔ مگر آز کوٚر بیان جناب محمدی، دوٚپُن، چون مول چھُ حضرت حذافہ۔ دوٚپنَس، میانہِ اولادہ، یہِ غلطی کیٛازِ کٔرٕتھ؟ وۄنۍ زن آسہِ ہا شوٹھِ کانٛہہ غلطی گٔمٕژ، بہٕ کیٛاہ جواب دِمہٕ ہا در دربارِ محمد رسول اللہ؟ بہٕ کَمہِ بُتھِ وٕچھٕ ہا نبی صٲبنِس روضے پاکس کُن؟ ژےٚ کیُتھ مسلہٕ پرٛژھُتھ رسول کریٖمس؟ مگر ماجہِ نہ اوس موج بد عقیدٕ، نہ اوس نیٚچوٗ بد عقیدٕ۔ نیٚچوٗ تہِ اوس زانان کہِ میون مول کُس چھُ، یہِ تہِ چھُ زانان محمد رسول اللہ۔ موج تہِ ٲس اَمے عقیدٕچ، أمِس تہِ ٲس پتہ کہِ سون نبی چھُ زانان کُس اولاد کٔمِس مٲلۍ سُنٛد چھُ، کٔمِس اولادس کُس چھُ مول۔ مگر باؤنڈری کیٛاہ کٔر اَمہِ دۄہ نبی رحمتو مُقرر؟ الی یوم القیامہ، قیامتس تام پرٛژھزیو مےٚ سورُے۔ قیامتس تام، یعنی قیامت برٛونٛہہ برٛونٛہہ کیٛاہ چھُ گژھن وول، تتھ مُتعلق دِمہٕ بہٕ تۄہہِ خبر۔ بیٛاکھ شخص گوٚو کھڑا۔ بیٛاکھ شخص گوٚو کھڑا، أمۍ کوٚر عرض، دوٚپُن، یا رسول اللہ، بظٲہِر کوٚر أمۍ تہِ لقب، یا رسول اللہ، مےٚ ووٚن تس، بہٕ چھُس جنتی کِنہٕ بہٕ چھُس جہنمی؟ بہٕ چھُس جنتی کِنہٕ بہٕ چھُس جنتی کِنہٕ بہٕ چھُس؟ تیٚلہِ سا یہِ کر گژھِ طے، کُس چھُ جنتی، کُس چھُ جہنمی، یہِ کر گژھِ طے؟ قیامت بعد۔ قیامت برٛونٛہہ گژھِ نہٕ یہِ، یہِ گژھِ قیامت پتہٕ۔ نبی رحمتو کیٛاہ چھُ فرمومُت؟ قیامت برٛونٛہہ برٛونٛہہ کیٛاہ چھُ گژھن وول؟ قیامت پتہٕ کیٛاہ گژھِ، تتھ مُتعلق کٔرۍزیوم نہٕ سوال۔ یہِ چھُنہٕ امہِ کتھِ ہٕنٛز دٔلیٖل کہِ نبی صٲبس چھَنہٕ پتہٕے قیامت پتہٕ کیٛاہ گژھِ، نہ، بلکہِ یہِ کوٚر اکھ حد مُقرر نبی رحمتو۔ أمۍ کوٚر وۄنۍ قیامت پتہٕ سوال۔ یہِ گژھِ ہا پننیو منٛز آسُن، وۄپرو منٛز آسُن۔ مثلاً، بہٕ دِمہٕ تۄہہِ، بہٕ کَرٕ وٕنہِ کانٛہہ دعویٰ، بہٕ دَپہٕ تۄہہِ، پرٛژھِو تُہۍ مےٚ، آز دۄہَس کیٛاہ گژھِ؟ مثال، بہٕ دِمہٕ مثال، بہٕ زَن وَنہٕ تۄہہِ، بہٕ پرٛژھِو تۄہہِ آز دۄہَس شام تام کیٛاہ گژھِ؟ سٲری کَرَن مےٚ سوال شام تامَتھ کیٛاہ، شامَس مُتعلق، یعنی شام برٛونٛہہ برٛونٛہہ۔ اَکھ نفرا وَتھِ، یہِ کَرِ مےٚ سوال صُبحَس کیٛاہ گژھِ؟ مےٚ نہ یہِ، مےٚ گۄڈَے ووٚن صُبحُک نہ ؤنۍزیو نہٕ مےٚ، مےٚ ؤنۍزیو آز کیٛاہ بَنہِ۔ ییٚلہِ وۄنۍ کٲنٛسہِ کوٚر مےٚ زورٕ سوال، زٲنِتھ مٲنِتھ صُبحَس کیٛاہ گژھِ، یہِ چھا یَژھان مےٚ گِراوُن کِنہٕ یہِ چھا یَژھان بُلنٛد کَرُن؟ یہِ چھُ دَپان، بہٕ کَرٕ ہا تیُتھ سوال یُس نہٕ مولوی صٲبَس نیرِ۔ أمۍ تہِ کوٚر یُتھُے سوال۔ نبی رحمتو فرموو، قیامتہٕ برٛونٛہہ برٛونٛہہ کیٛاہ چھُ گژھن وول، بہٕ دِمہٕ تۄہہِ تَمِچ خبر، تُہۍ پرٛژھِو۔ ییٚمۍ مٲلِس مُتعلِق سوال کوٚر، أمۍ کیٛاہ کوٚر؟ قیامتہٕ برٛونٛہہ۔ یہِ وۄنۍ سُہ بیٛاکھ شخص، أمۍ کوٚر سوال، مےٚ وَن تہٕ، بہٕ چھُس جنتی کِنہٕ بہٕ چھُس جہنمی؟ سُہ شوٹھ۔ نبی رحمتن ہے گۄڈَے چھُ فرمومُت۔ نبی پاکن ہے گۄڈَے چھُ فرمومُت، تُہۍ ؤنۍزیو قیامتہٕ برٛونٛہہ برٛونٛہہ۔ قیامتہٕ پتہٕ کیٛازِ کوٚرُتھ ژےٚ سوال؟ دراصل یہِ اوس منافقو منٛز۔ یہِ اوس یژھان سُہ سوال کرُن کہِ بہٕ کرٕ تیُتھ سوال نبیَس، نبی صٲب گوٚژھ لاجواب گژھُن۔ استغفر اللہ۔ مگر نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ علمن اوٚن، اتھ آو، اتھ سمندرس آو جوش۔ فرمونس، اے سوال کرن والہِ، جنتس تہٕ جہنمس مُتعلق سوال کرن والہِ، ژٕ چھُکھ جہنمی۔ ژٕ چھُکھ جہنمی۔ تِکیٛازِ ژےٚ کٔریوے سوال، مےٚ فرمایے یورٕ قیام تہٕ برونٛہہ برونٛہہ کٔرۍزیو سوال، مگر ژےٚ چھے دِلس اندر کھوٚٹھ نیت، ژےٚ چھے دِلس اندر نیت، بہٕ کرٕ تیُتھ سوال یُتھ نہٕ نبیَس نیرِ کینٛہہ۔ یہِ ہا کریو مےٚ حد مقرر، ورنہ میں یہ بھی بتا سکتا ہوں۔ وُنہِ چھُ ماجہِ ہٕنٛدِس شِکمسٕے منٛز اولاد، یہِ چھا جنتی کِنہٕ یہِ چھُ جہنمی؟ مشکاتس اندر چھِ روایت، یِہوٚے چھُ امام مشکاتن کٔرمٕژ صحیح روایتن اندر درج۔ فرماوان، اکہِ دۄہ گوٚو سون نبی کھڑا، أنٛدرٕ درٛاو، حجرے پاک منٛز درٛاو۔ مےٚ چھِ پتہ اتھ متعلق گژھِ سوال ضروٗر، کیٛازِ یُتھ حدیثا چھُنہٕ تۄہہِ بوٗزمُتُے وُنہِ، مےٚ چھِ پتہ۔ فرماوان اکھ صحابی، فرما صحابی کرن بیان، فرماوان حجرے خاص منٛز اوٚن تشریف کائناتٕکۍ نبیَن صلی اللہ علیہ وسلم، فرماوان زٕ کاپی، زٕ کتاب ہٮ۪تھ چھُ کائناتُک نبی۔ نبی رحمتن فرموو، دِیِو نظر، یہِ ہا چھو دٔچھنہِ اَتھٕچ کِتاب، اَتھ منٛز چھُو تمام جنتین ہٕنٛدۍ ناو درج۔ یہِ چھو کھوورِ اَتھٕچ کِتاب، اَتھ منٛز چھُ تمام جہنمی ہُنٛد ناو درج آمُت کرنہٕ۔ مگر یہِ چھُ آمُت حوالہٕ کرنہٕ جناب محمد عربی صلی اللہ علیہ وسلمس۔ سوال کرن وٲلۍ کرن سوال، پتہٕ دِموکھ اَمِچ سند دِموکھ تَمہِ پتہٕ، ییٚلہِ وۄنۍ تِم گۄڈٕ سوال کرن۔ مجھے پتہ ہے کہ لوگ مجھے سوال کریں گے، یہِ حدیث کتہِ آو؟ یہِ چھُ مشکاتس اندر حدیث، صحیح حدیثن منٛز چھُ درج۔ فرماوان، دۄشوے کتاب آسہٕ عطا کرنہٕ آمژٕ جناب محمد عربی صلی اللہ علیہ وسلمن پننِس دستِ پاکس اندر۔ ییٚلہِ وۄنۍ عطا آیہِ کرنہٕ، کیٛاہ تِمن چھَنہٕ نظر دِژمٕژ کینٛہہ؟ سُہ علم چھُنہٕ عطا جناب محمد عربیس کینٛہہ صلی اللہ علیہ۔ لہذا میانیو عزیزو، اکھ گوٚو انسان کرِ عمل، عمل کے بعد پتہ چلے گا یہِ چھا جنتی کِنہٕ چھُنہٕ جہنمی۔ امہِ پتہٕ ییٚلہِ یہِ مرِ، امہِ پتہٕ ترِ فکرِ یہِ چھا جنتی کِنہٕ چھُ جہنمی۔ مگر وُنہِ چھُ بچہ آسان شِکمسٕے اندر، وُنہِ چھُ بچہ آسان شِکمسٕے اندر۔ نبی رحمت چھُ دِوان خبر یہِ چھا جنتی کِنہٕ چھُ جہنمی۔ یہِ چھُ زانان جناب محمد عربی صلی اللہ علیہ وسلم۔ مروان چھوا پتہ؟ مروان کُس اوس؟ مروان کُس اوس؟ یزیدی گورنر اوس نا؟ یہِ اوس وُنہِ مٲلۍ سٕنٛدِس پُشتسٕے منٛز۔ کیٛاہ اوس؟ یعنی وُنہِ اوس نہٕ ماجہِ، وُنہِ اوس نہٕ ڈَمب تہِ لوٚگمُت، وُنہِ اوس نہٕ ڈَمب تہِ لوٚگمُت کینٛہہ۔ یِمو چھُ تَمہِ ساتہٕ نبی رحمتن ووٚنمُت، اے مروان سٕنٛدِ مالیا، أمِس ناو کیٛاہ اوس، چوٗنٛکہِ ناو چھُنہٕ وٕنکیٚس یاد کینٛہہ، دوٚپنَس، چٲنِس یَتھ صُلبَس منٛز وُنہِ چھُ یہِ صُلبَسٕے اندر چون بچہِ، وُنہِ چھُنہٕ ڈَمب لوٚگمُت، چٲنِس پُشتَس منٛز چھُ لعنتی بِنِ لعنتی۔ وُنہِ چھَنہٕ کَتھٕے مروان کر زیٚوِ، پتہٕ کر کرِ یہِ شہیٖد امام حسینس، پتہٕ کر گژھِ یہِ شٲمِل، گۄڈٕ بنہِ گورنر یزید سُنٛد، ٹھیٖک چھا؟ پتہٕ کرِ یہِ غلط کٲم۔ نبی پاک چھُ گۄڈے فرمان، یہِ چھُ لعنتی بِنِ لعنتی، لعنتی سُنٛد لعنتی۔ کیٛاہ؟ لعنتی سُنٛد لعنتی کُس چھُ؟ مروان۔ تۄہہِ چھوا کتھ فِکرِ تران؟ مےٚ کیٛاہ ووٚن؟ کہِ گۄڈے چھُ، وُنہِ چھُ بچہِ آسان ماجہِ ہٕنٛدِس شِکمسٕے اندر، وُنہِ چھُ بچہِ آسان بننَے، مگر یہِ بچہِ چھا نیک، یہِ چھا بد، یہِ چھُ زانان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کمہِ علمٕچ کتھ کٔر؟ أسۍ کیٛاہ ونان؟ سون نبی یہِ چھا زانان کہِ دیوار اپور کیٛاہ گژھِ؟ اسہِ ژو اتھ پٮ۪ٹھ لڑٲے، تلا یہِ نا چھنہٕ کتھٕے، بلکہِ دیوار یپٲرۍ ٲسۍتن یا دیوار اپور ٲسۍتن، یہِ چھُ آسان وجوٗدس منٛز یہِ شخص آمُت۔ مثلاً ییٚتٮ۪ن گٔے کانٛہہ کٲم، یِم شخص چھِ آسان وجوٗدس منٛز آمٕتۍ، دیوار اپور آسہِ نبی، یہِ ہیٚکہِ نا زٲنِتھ، یا گٔے دوٗر کتھ۔ نبی چھُ تہِ تہِ زانان، یۄس کتھ نہٕ وُنہِ وجوٗدس منٛز آمژٕے آسہِ۔ بخاری شریف کتاب الصلاۃس اندر چھِ روایت، نبی رحمت صلی اللہ علیہ وسلم فرماوان پننٮ۪ن صحابن، اے میانیو صحابو، ییٚلہِ ہا مےٚ پتہٕ ٲسِو صف بناوان، ییٚلہِ ہا مےٚ پتھ کُن ٲسِو صف بناوان، امام آسِوٕ آسان محمد رسول اللہ، صف ہا گژھن مکمل کرٕنۍ، صف ٲسۍزیو کران، صف ٲسۍزیو کران مکمل، تِکیازِ پانس پتھ کُن تہِ چھُس بہٕ تِتھے پٲٹھۍ وٕچھان، یِتھ پٲٹھۍ بہٕ پانس برونٛہہ کُن وٕچھان چھُس۔ سبحان اللہ۔ اگر کٲنٛسہِ صفس منٛز اورٕ یورٕ فرق آسہِ، بہٕ چھُس تِتھے پٲٹھۍ پتھ کُن تہِ وٕچھان، یِتھ پٲٹھۍ بہٕ برونٛہہ کُن چھُس وٕچھان۔ گوٚو، یِم وۄنۍ نفر پتھ کُن چھِ، یِمن پٮ۪ٹھ چھِ نظر کٔمِس؟ جناب محمد۔ یہِ چھُ ظٲہِر، کیٛازِ صفہٕ درست بناوُن چھِ ظٲہرٕچ کتھ، چھَنا؟ مگر سۭتۍ چھُ نبی فرماوان، اے صحابو، تُہۍ ٲسۍزیو رکوع تہِ سیوٚد کران۔ رکوع تہِ کیٛاہ چھُ؟ ظٲہِر، یہِ ما چھُ بٲطِن؟ یہِ چھُ ظٲہِر۔ رکوع تہِ ٲسۍزیو سیوٚد کران، سجوٗد ٲسۍزیو سیوٚد کران، یہِ چھُ ظٲہِر ارکان۔ مگر سۭتۍ نبی فرماوان، خشوع تہٕ خضوع تہِ ٲسۍزیو برابر کران، یعنی دِل ٲسۍزیو تھاوان نٮ۪مازِ سۭتۍ۔ مےٚ چھُ تُہنٛدٮ۪ن دِلن پٮ۪ٹھ تہِ نظر۔ یہِ چھُ تُہنٛدٮ۪ن دِلن پٮ۪ٹھ تہِ نظر۔ تُہۍ ما زٲنِوُن نبی پانس ہیوٗ انسان؟ تِکیٛازِ قد جاءکم برہان من ربکم۔ ژٕ زاکھ، عام بچہِ چھُکھ، ژٕ زاکھ ماجہِ، أکِس مٲلِس تہٕ ماجہِ نِش گوٚکھ پٲدٕ، مگر ژےٚ مُتعلق آو نہٕ وننہٕ یُن کینٛہہ، بلکہِ ییٚلہِ ژٕ تہٕ بہٕ آے کایناتس، اسہِ ووٚن ساروٕے، پھلٲنۍ زاو، فستٲنۍ زاو، ہُہ زاو، یہِ زاو، مگر ییٚلہِ نبی ماجہِ زاو، أمِس فرمو رۄبن، یہِ نبی آو، یہِ نبی آو، تِکیٛازِ یُس یِوان چھُ، یِنس تہٕ زٮ۪نس منٛز چھِ فرق۔ نبی آو، یہِ اوس امہِ برونٛہہ کتہِ تامتھ، یہِ اوس رۄبس برونٛہہ کنہِ امہِ ساتن، یہِ اوس امہِ برونٛہہ خدایس پانس نزدیٖک۔ امہِ پتہٕ سوٗزُن کایناتس منٛز دلیٖل بٔنِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا میانیو عزیزو، یُس تہِ تُہۍ صفت وٕچھِو، چاہے حسن وٕچھِو، کمال، جمال، نبی صٲبُن اشارٕ زوٗنہِ کرُن، تتھ زٕ ٹُکرٕ گژھٕنۍ۔ یہِ تہِ چھُ بظٲہِر چھُ یہِ نبی صٲبٕنۍ عمل، مگر یہِ چھُ دلالت کران اللہ تعالیٰ سٕنٛدِس آسنس پٮ۪ٹھ۔ یعنی ییٚلہِ أکِس مخلوق سُنٛد یہِ حال، ییٚلہِ سٲنِس نبیَس یہِ کمال، سُہ کرِ زوٗنہِ اشارٕ، خداے سُنٛد کمال کیٛاہ آسہِ؟ تۄہہِ چھو کتھ فِکرِ تران؟ نبی بنو خدایَن، نبی بنو۔ ییٚلہِ نبی صٲبَس یہِ کمال زٔمیٖن پٮ۪ٹھ روٗزِتھ ہیٚکہِ زوٗنہِ زٕ حصہٕ، اَتٮ۪ن ترِ پانے فِکرِ، ییٚلہِ بنن وٲلِس چھُ یوٗتاہ کمال، بنن وٲلِس، بناون وٲلِس کوٗتاہ کمال آسہِ؟ نبی چھُ بنیومُت، یہِ بنوو خدایَن، مگر بناون وول کُس چھُس؟ کُنہِ ساتہٕ چھِ أسۍ شاگردس وٕچھان، یا یہِ پھلٲنۍ، أمِس چھُ یوٗتاہ علم، ہے، أمۍ کٔمِس نِش پوٚرمُت؟ أمۍ ہا پھلٲنِس نِش پوٚرمُت۔ ہے، ییٚلہِ ییٚمِس یوٗتاہ کمال، اُہُنٛد اُستاد کیٛاہ آسہِ؟ تۄہہِ چھو کتھ فِکرِ تران؟ ییٚلہِ وۄنۍ نبی، مگر اُہُنٛد بناون وول کُس چھُ؟ حضرت اللہ۔ ییٚلہِ نبیَس یہِ کمال چھُ، بناون وٲلِس کوتاہ کمال؟ توے چھُ نبی، یہِ چھِ کٕہٕنٛز دلیٖل؟ قد جاءکم برہان من ربکم۔ توے رب فرمان، تُہۍ وٕچھِو نبی، اُہُنٛد کمالات، اُہُنٛد جمال، اُہُنٛد حسن، اُہُنٛد وۄتھُن، اُہُنٛد بِہُن، یہِ سورُے چھُ الگ تھلگ تۄہہِ نِش۔ کٲنٛسہِ سۭتۍ ہیٚکہِ نہٕ کمپیئر گٔژھِتھ کِہیٖنۍ۔ ییٚلہِ تُہۍ یہِ وٕچھِو نا، تُہۍ گٔژھِو پننہِ جایہِ حٲران۔ یہِ وٕچھِتھ وٕچھزیو، ییٚلہِ أمِس چھُ یہِ کمال تہٕ خدایَس کوتاہ کمال آسہِ۔ لہذا میانیو عزیزو، قد جاءکم برہان من ربکم۔ کوٗشِش کرو انشاءاللہ الرحمن، اتھ متعلق کرو باقین کتابن منٛز تہِ کوٗشِش، عرض کرو انشاءاللہ باقین کتابن منٛز تہِ بیان کرنٕچ کرو کوٗشِش انشاءاللہ۔ تہٕ میانیو عزیزو، اللہ تعالیٰ بوٗزِن، اَسہِ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو۔ یا اللہ، از کر سانٮ۪ن گۄناہی صغیرن، گۄناہی کبیرن عفو۔ یا اللہ، کینٛژھو دوستو چھِ نیازات دِتمٕتۍ، یا اللہ، یِہُنٛد نیاز کر قبوٗل۔ یا اللہ، کینٛژھو چھِ نیاز اوسمُت، یِمن چھِ اموات یِم دُنیا منٛز درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ حاضر امواتن کر مغفرت، غٲیب امواتن کر مغفرت۔ یا اللہ، یِم یِم دُنیا منٛز درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ یا اللہ، یِمن والدین یِم دُنیا منٛز درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، یِم بٮ۪مار، تِمن بخش شفا، حاضر بٮ۪مارن شفا، یِم سانٮ۪ن گرن منٛز در بستر بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا، بپاسِ جناب محمد رسول اللہ۔ یا اللہ، از کر ییٚمہِ جماعتٕکۍ خانہ آباد، از کر سٲنۍ خانہ آباد۔ یا اللہ، از کر سٲنۍ خانہ آباد۔ یا اللہ، از تھاوُن یہِ جماعت صحیح سلامت۔ یا اللہ، اَسہِ تھاو صحیح سلامت، سون عیال تھاوُن بصحت و سلامت۔ یا اللہ، سٲنۍ گرِکۍ تھاوُکھ بصحت و سلامت، سٲنۍ والدین تھاوُکھ بصحت و سلامت۔ یا اللہ، یِہِنٛدۍ والدین زِندٕ، یا اللہ، تِمن کر ایمانِ کامل عطا۔ یا اللہ، یِہِنٛدۍ والدین یِم دُنیا منٛز درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ حاضر امواتن کر مغفرت، غٲیب امواتن کر مغفرت۔ یا اللہ، از چھِ منٛگان، از کورِ مالٮ۪ن پردٕ پوشی، از کر سانٮ۪ن کورٮ۪ن پردٕ پوشی۔ یا اللہ، از ول سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن حیہُک لباس، حیہُک لباس ولکھ رۄبا۔ یا اللہ، کرُکھ ہدایت کامل عطا۔ یا اللہ، ہدایت کرُکھ عطا۔ یا اللہ، اَسہِ تہِ کر پوشوُن ہدایت، اَسہِ چھِ نوجوان رُت ہدایت۔ یا اللہ، از چھِ منٛگان، یہِ نا یہِ میٖلاد سانہِ خٲطرٕ امنُک پیغام، آزٲدی ہُنٛد پیغام، ہدایتُک پیغام۔ یا اللہ، یہِ نا یہِ میٖلاد النبی سانہِ خٲطرٕ ہدایتُک پیغام۔ یا اللہ، یہِ نا یہِ میٖلاد النبی سانہِ خٲطرٕ ماے محبتُک پیغام۔ یا اللہ، اَسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق بوسیٖلَے جناب محمد رسول اللہ بوسیلہ صاحب میلاد۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔